کیاہ چھِ گۄناہ چھِ سٲری کَران بیٚیہِ نہٕ پَتہ تہِ اَسہِ. یُس زَن مےٚ آیت پٔر یہِ چھِ سورُے حُجراتٕچ آیَس. سورُے وٕچھو کیٛاہ چھِ سورُے حُجرات چھِ پوٗرٕ پَرُن لایق. کَتہِ کَرٕ بہٕ شروٗع پٮ۪ٹھٕے تہٕ لیکِن تیٚلہِ چھِ اَتھ بہرحال تفصیٖل زیٖٹھ کَرٕنۍ. أکِس أکِس آیتہِ منٛز چھِ سانہِ خٲطرٕ سبق. قُرآنَن ووٚن یُس زَن مےٚ آیت پٔر یا أیُہ الذیٖن آمَنُ اجتنبوا کثیرا من الظن فإن بعض الظن اثم ولا تجسسوا ولا یغتب بعضکم بعضا. ترٛےٚ چیٖز ؤنۍ قُرآن کٔژ چیٖز اَتھ منٛز؟ ترٛےٚ. یِم چھِ معاشرٕچ بُرٲیی. نمبر اکھ بدگُمٲنی تہِ مہ کٔرۍتو کیٚنٛہہ. کیٛاہ کٔرِو؟ بدگُمٲنی چھِ گُناہ. بدگُمٲنی چھِ بَس کٔشیٖرِ منٛز وٕچھتو بدگُمٲنی. ژھوٚٹ رَبہٕ زیادٕ کَرنہٕ بہٕ تفصیٖلی ژوٚٹ رَبہٕ ژوٚٹ ژوٚٹ کَرٕ بہٕ. بدگُمٲنی چھِ کیٛاہ؟ مثلاً أکِس أکِس شخصہٕ دِژ اللہ تعالیٰ ہَن کانٛہہ ترقی تٔمِس بَنیو رۄپیہِ. کٲشُر کیٛاہ وَنَس؟ أمِس حظ آیہِ پٲکِستانو بۄہرٮ۪ن منٛز رۄپیہِ چھِ تَتہِ وایہِ منٛز سوزُکھ أمِس. یہِ چھُنہٕ تصوُرٕے خبر أمِس ما رۄبَن کٔرمٕژ کیٛاہ. بوٚنُن مکان بَنووُن دیُتنَس رۄبَن. دیُتنَس کیٛاہ؟ رۄبَن. یہِ مکان کَتہِ آو أمِس؟ ہُہ دِنہٕ وول چھُکھ ژٕ. دِنہٕ وول کُس چھُ؟ پَکان چھِ اِنسان کانٛہہ سۭتۍ تُلو پھِرِ مطلب گاڑِ منٛز چھِ پَکان. یہِ ٲسِن أمِس کٲنٛسہِ دوستہٕ سٕنٛز گٲڑۍ دِہا گٲڑۍ ہا دۄہَے بَدلاوان أمِس کَتہِ یِم رۄپیہِ آمژٕ؟ ہر چیٖز بدگُمٲنی. شریعتَن ووٚن تِم تُہۍ تھٲیِو مُسلمانَس سۭتۍ حُسنہِ زَن. مُسلمانَس منٛز تھٲیِو تُہۍ بدزٔنی. کیٛاہ تھاوو أسۍ؟ حُسنہِ زَن. بدگُمٲنی کَرو نہٕ أسۍ کَتَن نہٕ کینٛہہ. ٹھیٖک اگر کانٛہہ واضح دٔلیٖل آسہِ تیٚلہِ چھُ ٹھیٖک لیکِن خامہٕ خٲے دٔلیٖل بغٲر گژھِ نہٕ بدزُمٲنی کَرٕنۍ. قرآن اِن نباض الظن اِثم. یُتھ بدگُمٲنی چھُ گُناہ. ہاں زٕ چیٖز چھِ. نمبر اکھ أسۍ کَرو نہٕ بدگُمٲنی کینٛہہ اکھ أکِس سۭتۍ. لیکِن دوٚیِم کَتھ أسۍ دِمو نہٕ کٲنٛسہِ بدگُمٲنی ہُنٛد موقعہٕ تہِ کینٛہہ. زٕ کَتھ چھِ. نہ تہِ کَرو بدگُمٲنی نہ دِمو کٲنٛسہِ بدگُمٲنی ہُنٛد کیٛاہ موقعہٕ. مثلاً اکھ اِنسان ژاو شراب وانَس منٛز. شراب وانَس منٛز ژاو یہِ اِمام صٲب ووٚتھ توٚت فلٲنۍ ہسا شرٲب فلٲنۍ ہسا کیٛاہ یہِ چھُنہٕ اَسہِ وَننُک اِجازت کیٚنٛہہ. یہِ ژاو اور ہو سکتا یہِ ما آسہِ یِمَن ژامُت نصیٖحت کَرنہٕ خٲطرٕ. یہِ ما آسہِ بیٚیہِ أکِس چیٖز آمُت. اِسلیے اَسہِ آو وَنہٕ تُہۍ مہٕ کٔرِو بہٕ ییٖژ کَرٕ أمِس شراب بوتل وٕچھَکھ ژٕ یا چٮ۪وان وٕچھان تِژ کَرٕ مہ کَرٕ بدگُمٲنی. لیکِن ہُمِس آو وَننہٕ ژٕ تہِ مہٕ آز یِتھ کَنۍ وانَس پٮ۪ٹھ کیٚنٛہہ. ژےٚ وَن دِنَے یورٕ لُکھ تہمَت اور ژٕ کَرنَے بدگُمٲنی. ژٕ مہٕ کَر پانہٕ یہِ چیٖز کیٚنٛہہ. پَنُن پانہٕ بَچاو پَنُن پانہٕ. بہٕ دِمہٕ تۄہہِ مِثال اَکھ بیٛاکھ مِثال دِمہٕ بہٕ. یہِ چھِ حدیٖث اَکھ. حضرت نبی پاک صلی اللہ علیہ وسلم چھِ اعتکافَس تشریٖف فرما. اعتکاف چھِ بٔڑ بار عبادت. سون کٲشُر چھِ عبادتَن نِش ژَلان کَتھ کَرِ دُنہِچ. غلط تۄہہِ منٛز کۭتیاہ آسَن تِم یِمو اعتکاف کوٚرُے نہٕ وٕنۍ زَن کِتنہِ ہُہ لیکِن بہٕ آسہٕ وَنہٕ بہٕ آسہٕ کَرٕ دُنہِچ. میٛانہِ رحمتٕکۍ پیغمبر صلی اللہ علیہ وسلم چھِنہٕ اعتکاف ترٛوومُتُے زانٛہہ. تِمو ترٛوو نہٕ زانٛہہ اور ژےٚ دِ مےٚ صرف رو دۄیہِ پھِرِ رو عُذُر موٗجوٗب رو دۄیہِ پھِرِ. لیکِن حضوٗر علیہ السلامن کٔر دۄنوے پھِرِ قزا. دۄنوے پھِرِ کیٛاہ کٔرٕکھ؟ بٔلکہِ اَکہِ دۄہ پوٚرُکھ دَہو دۄہ بدل تہٕ وُہَن دۄہَن روٗد اعتکافَس. حضوٗرَن میٛٲنۍ ترٛوو نہٕ اعتکاف کیٚنٛہہ. تۄہہِ کوٚروُ تہٕ اَسہِ کوٚر نہٕ اعتکاف. اِسلیے اعتکاف ییٚلہِ یی أزکہِ پٮ۪ٹھَے کٔرِو یہِ راز أسۍ کَرو اعتکاف. حضوٗر اِسلام چھِ اعتکافَس منٛز اَزواجہِ مُطہرات آے. اَزواجہِ سَمکھِنۍ خٲطرٕ کوٚت اعتکاف کوٚٹھ منٛز. پیغمبر ما ہیٚکہِ نٮ۪بر نیٖرِتھ. سون کٲشُر نیرِ أمِس چھِنہٕ پریشٲنی. یہِ سُہ راوُنٛڈا تہِ دُنیاہَس کیٛاہ یی أمِس چھَنہٕ پریشٲنی. ییٚتہِ اگر سردی حظ چھِ أڑجَن دِوان تاپھ کَتہِ حمامَس منٛز دِوان أڑجَن تاپھ. أمِس چھِنہٕ نیرنُک اِجازتٕے کیٚنٛہہ. صرف گژھِ آسٕنۍ طبعی ضوٚرَتھ پیشاب پاخان وضوٗ غسل یا گژھِ آسُن شرعی ضوٚرَتھ. جُمعہ چھُس پَران اَتھ جایہِ چھُنہٕ جُمعہ گژھان نَتہٕ ہیٚکہِ نہٕ یہِ نیٖرِتھ. میون رحمتُک پیغمبر صلی اللہ علیہ وسلم ساروی کھۄتہٕ زیادٕ پاک صاف روزن وول. اَسہِ منٛز چھا کانٛہہ تیُتھ؟ ہیٚکہِ نہٕ ٲسِتھ دُنیاہَس منٛز نہٕ کیٚنٛہہ. پاک صاف تِمن نِش چھِ فرشتہٕ روزان. حضوٗر ٲسۍ نہٕ گنٛڈٕ تہِ کھٮ۪وان کیٚنٛہہ گنٛڈٕ خبر اَتھ ما یہِ مُشُک. روحن تہِ نہٕ کھٮ۪وان کیٚنٛہہ خبر اَتھ ما یہِ کیٛاہ مُشُک. دوٚپمَے کیٛاہ دوٚپمَے تُہۍ کھیٚیو مےٚ خٲطرٕ مےٚ چھِ فرشتہٕ یِوان پاک ٲسۍ یِوان.
اور عربچ گرمی کتھ شدید مدینچ گرمی تہذ مسجد تل قالین پٹ فین پٹ بگ چیز مسجد نبوی تس گن بالکل چھپر بن سیکھ اور پٹھ اس کس پش پش پرون پش پتہ نائن آس پتہ پش سو معمولی پش اور سیکھ اس گرمان کزا گرمان حدیث من آمت یل سیکھ گرمان نماز وز صاف صف ہان سجد کر بخاری مجھ روایت سجد نکران کی پتہ سجد برو ٹوچ بالا ات کن ات ڈک کیا کران پلو یپ کڑان کر سجد یہ صورت حال اڑ صاحب صاحب کام کران تم تلان گوڑے سیکہ موٹھ اتس مز گرم سیکہ موٹھ پران اس نماز رکو تہ سجد یہ گوڑ ترا یہ سیکہ موٹھ کت جائے پتہ ات کران سر کل ترا کت پہ یہ کر تھوڑا بہت ٹھنڈا آسان پیغمبر سے پاک روزن وول گرمی سے شدید عرق لیکن میس پیغمبر یل زن سرانی ضرورت آسان سر مبارک چھلنے ضرورت آسان مسجد نبوی تو گر گر اس قریب قریب دولت خان اس کیا حضور ہان اخ پائے مبارک نبر کن اندر سے آئے نہ بخاری مز روایت حضور اس دار کن کڑان سر مبارک کیا کڑان حضرت عائشہ نبر کن یوان اتی اس حضور سر مبارک چلان سر مبارک اس چلان پاکی ہوں تے اس روزہ صفائی ہوں تے خیال لیکن نبر تے اس نیارا سون نیرس اس ٹورس امیشن پتہ بوش اعتکافت بیت کر مشنی مسل مش بدل بس وان حضور اسلام چ اعتکافس ازواج مطہرات زائے امنس کہتے ہیں کم پن بنے کم زنان ہیک ماجی من اعتکاف ولس نش یت با پر کیا یہ جس گن وپر لوک آسن نا او مائی سیئر لوک گمس کوفتر پر دس گمت حضور زائے اور برال ام درائے ازواج مطہرات درائے یتھے ازواج مطہرات درائے حضور ون صفیس یہ سوئی موچ حضرت صفیہ چھ سی موج حضور کہ صفیہ ٹھہر مجھے کم ذہن کت کر صفیہ ٹھہرائے تمہن بدل کیا تھی کرم جھوٹ مشور یل تھوڑا چیر درا حضور اسلام درائے امس سید دروازس نیت ماجد نبی کت حضور تھا امس نظر یہ پن گھر اس کال تھان حضور نظر اور پکان ز صاحب صف اور پکان ز صاحب صف یتھے ز صاحب صف امو وچ حضرت نبی پاک صلی اللہ علیہ وسلم بے حضور سید کش یتھے حضور اسلام وچ امو سٹ وت ام درائے بیک سائڈ حضور اسلام یور ولیو یور ولیو آئے یا سا کھاری ہو یا سے صفیہ میں کھان داری اس میں کس صفیہ یا رسول اللہ تو آئے کیا دونے ہو تو یاد رو یہ پر سیر بچھو زنی سے پکان کبر امیشو بیت رج بیت سیر تہ ما ترایا شیطان ذہنس من سون پیغمبر نوز بلا کس یت ما وپر زن توے کور مے ذہن مز یہ خیال یہ مے خاندار اور یور ہے دو یا رسول اللہ ہے اس گئے ادبن سٹ اس بس تن بار میں کیسا یہ بدگمنی وچھو یہ تو اس احتمال بدگمنی ما گسے حضورن کیا کور نبی پاک صلی اللہ علیہ وسلم کر دو یار ہونا یہ کتھ چھنا اے مطلب کو چشین حکم چکر بدگمنی لیکن بیاک حکم چھ اس دمو نو بدگمنی ہند موقت اور اگر گو اس کرو تف وضاحت پور تاکہ بیاک انسان کرنے اعتراض کیا حضرت رحم علم تعلیم دیت حضرت نبی پاک کس دنیا کو معلم ہے کی چیز ہے تلا اس کے سن قبرستان قبرستان کے گسن قبرستان اس ہکو دعا کرت قبرستان ہے کس مسئلہ چھ اخ تول واکن کی تول اخ تول واکن سن علماء چ ونان متلو ات قبر کن کرو بت پریو کیا پورت لیکن مسلمس مجھے روایت مسلم شریف من حضور اسلم تل دست پاک تھوت اتنی کورم دعا اہن حدیث صاحب تو علماء کیا کران منع علماء کیا کران دپان علماء کران منع چت مے کس کران چت مے تاز یل اتھ تلو اس قبر کور خبر کہ ما کر بدگمانی ہے یا منگا کت قبر اور پیغمبر ہیک نہ بدگمانی گھت اتھے کن اگر تھوت علم آ سہ تل تھوت تس تہ ہکو رکیت عوام چھ منع کر سہ مہ تل تھوت کی کیا ثے کھسی مہ کیا گھسی بدگمنی مہ منگان ات اس لیے سہ مہ بدگمنی ہند اس موقع سہ مہ بدگمنی ہند موقع سہ پر فات ات ترا یل پس حالی چھ کھا تیوت بوڑ مسلہ شریعتن موقع کتہ محتاط شریعت چھ سون
همس ونون سمد بدغمن هند موكي ونمس ونون كا سمكار تلاز وش اگر یہ معاشرہ بن دنیا کزا فتنے گسن خطر یہ ترے تو آپ مشترک کا سمجھ ویڈیو کے نیچے سبسکرائب کے بٹن پہ کلک کریں بیل کے آئیکن پہ کلک کیجئے تاکہ ہر نئی ویڈیو کی نوٹیفکیشن آپ کو مل جائے